باسے مےٚ چھُ موج موٚزوٗرۍ کران کَنجہِ کَڑان اَتھٕ ژَٹان یہِ کَرِ ہُمِس اَڈلیکِس کِنہٕ یہِ کَرِ مےٚ اَڈلیکِس نٔے تہِ برونٛہہ کُن پَکنٲوِتھ یہِ ہیٚکہِ نہٕ کانٛہہ زٔنۍ اَسہِ منٛز کٔرِتھ یہِ چھُ أمۍ سُنٛد کَلیج أمِس چھُنہٕ جبکہ پچھلے دو روز سے لڑکی کا کوئی بھی سراغ نہیں مل پایا ہے. اطلاعات کے مطابق لڑکی نویں جماعت میں زیر تعلیم تھی. لڑکی نے جامعہ علاقے سے جہلم میں چھلانگ لگا کر خودکشی کی. حادثے کے اطلاع ملتے ہی جموں کشمیر پولیس کی ٹیم موقع پر پہنچی اور ایس ڈی آر ایف رضاکاروں کی مدد سے لڑکی کو ڈھونڈ نکالنے کی کوششیں جاری ہیں. وہیں اگرچہ لڑکی کے اٹھائے گئے اس سنگین اقدام کو کوئی بھی صحیح نہیں ٹھہرا سکتا, جبکہ سنگین اقدام کی فوری طور پر وجہ بھی نہیں معلوم ہو سکی. تاہم مقامی لوگوں کا ماننا ہے کہ کم عمر لڑکی کے گھر کی حالت ٹھیک نہ ہونے کے باعث اس نے اس سنگین قدم اٹھایا ہے. لڑکی کے والد کا انتقال 2009 میں ہوا ہے. بائی گردو کی بیماری کا شکار ہے, جبکہ گھر میں کمانے والا کوئی بھی نہیں, جس کی وجہ سے لڑکی ذہنی تناؤ کا شکار ہوئی تھی اور لڑکی نے تنگ آ کر یہ سنگین قدم اٹھا کر اپنی زندگی کا ہی خاتمہ کر ڈالا. وہیں اس سے ضرور کشمیر کے لوگوں کا مردہ ضمیر بے نقاب ہوتا ہے کہ کیسے ایک لڑکی نے مبینہ طور پر غربت کے باعث اپنی زندگی کا ہی خاتمہ کر ڈالا. نٔے تہِ برونٛہہ کُن پَکنٲوِتھ یہِ ہیٚکہِ نہٕ کانٛہہ زٔنۍ اَسہِ منٛز کٔرِتھ. یہِ چھُ أمۍ سُنٛد کَلیج, أمِس چھُنہٕ کُنہِ اَندٕ دَہ رۄپیَن سہار کانٛہہ چیٖزٕے نہٕ. أمۍ کَریٛاو پَنٕنِس پانَس ٲس مٔزوٗرۍ کَران, یہِ ٲس راتَس ڈوٗنۍ کَڑان دۄہَس, پَتہٕ کٕنان ژِنٹٮ۪ن, پَتہٕ اوس یِمَن شُرٮ۪ن لاگان وُستا گوٚبرٕے یار. یہِ کٔرۍزِ مہربٲنی کَتھ واتہٕ اَسہِ عوامَس, کیٛازِ أمِس گوٚژھ کُنہِ اَندٕ کیٚنٛہہ سہارا مِلُن. یُتھ أمِس نِکِس کَرِہے وۄنۍ یہِ علاج, وۄنۍ اوس نہٕ اَسہِ بیٚیہِ کُنیُک ضوٚرَتھ, نہ اوس کُنہِ چیٖز گوٚو أمِس نِکِس گوٚژھ علاج اَسہِ گژھُن, أمِس گوٚژھ توتہِ سہار روزُن. مگر یہِ نِچہِ گٔے, أمۍ کوٚر نہٕ کُنہِ کٲم, کُنہِ موٗجوٗب کانٛہہ وَنہِ. بہٕ چھَسَکھ وَنان یِتُے گژھِ نہٕ, بَس یِم بیٚنہِ کیٚنٛہہ. أمۍ کوٚر غریٖبی ہِنٛدۍ وجہ یہِ قدم تُل. أمۍ دوٚپ یہِ میٛٲنۍ موج کَرِ اَتھ أمِس بٲیِس, وٕچھَس بہٕ تہِ ڈیجی کِنہٕ یہِ کَرِ مٮ۪وٕ, وۄنۍ سا گوٚبرٕ یارٕ, بَس بیٚیہِ چھی نہٕ کِہیٖنۍ. أمۍ تُل گُزریو مےٚ خاندار, پَتہٕ ٲسۍ أسۍ اَصٕل پَنُن ہاکھ بَتہٕ کھٮ۪وان. پَتہٕ ٲس میٛٲنۍ بٔچی, ٲس مےٚ وار شی, ہُم زٕ ٲسۍ تٔمِس زِٹھی. پَتہٕ پالہِ مےٚ یِم وٕنیُک تام, مٔزوٗرۍ کٔرٕم أکِس بیٚکہِ سُنٛد زَگات رٔٹ, پَکنٲو. اَلبتہ پَرُس مَسام پٮ۪ٹھ گوٚو أمِس اچانک لَرَن, کوٚرنَس کَلَس دود. کوٚرُن أمِس بیٚیہِ کَلَس دود, دوٚپُن مٔمی بہٕ گژھٕ نہٕ آز سکوٗل کِہیٖنۍ. یُس اَتہِ کیٛاہ مَگَس, گٔیَس تھوڑا بیٚیہِ لَرَن. پَتہٕ نی مےٚ یہِ ڈاکٹر عرفانَس نِش. پَتہٕ ووٚن مےٚ أمِس, پَتہٕ ووٚنُن مٔمی مےٚ رُکے بہٕ لَرَن, بہٕ گژھٕ آز سکوٗل. ٲس یِہوٚے ژٔنٛدٕروار, ٲس گٔیہِ ژٔنٛدٕروار ژیٖرۍ شامَس, آیہِ 4 بَجہِ تہٕ چون چاے کَپا تہٕ ٲس ٹھیٖک. دوٚپُن مٔمی بہٕ کھَسہٕ ہا پِترٕ سُنٛد راتَس, أمِس نیر کھَس. یِم چھِ أمِس بایِک ہٮ۪تھ وَسان تہٕ کھٲجہِ اور آیہِ. مگر موٗڈ ٲسٕس خراب, یہِ ٲس بٮ۪مار. دوٚپُن مٔمی مےٚ چھی وٕنۍ دَوا کھٮ۪نَے, مےٚ تہِ دَوا. مےٚ تُل ترٛیشہِ گِلاسہٕ, دیُتمَس دَوا تھوٚل. دَوا چھِ یہِ کھٮ۪وان. أمِس ووٚن ڈاکٹر صٲبنہِ, دوٚپنَس ژےٚ چھی یہِ 5 ؤرۍ کھیوٚن یہِ دَوا, اگر ژےٚ فرق گٔیی تہٕ گوٚو جان, اگر نہٕ تیٚلہِ چھی ژےٚ یہِ عُمری کھیوٚن یوٚتانۍ ژٕ زِندٕ چھَکھ. أمۍ تھٲو زَرے یِہوٚے یَتھ دٮ۪ماغَس منٛز. أمِس باسے مےٚ چھُ موج موٚزوٗرۍ کَران, کَنجہِ کَڑان, اَتھٕ ژَٹان, یہِ کَرِ ہُمِس اَڈلیکِس کِنہٕ یہِ کَرِ مےٚ اَڈلیکِس. یہِ وٲژ گَرٕ, مےٚ ووٚنمَس سیرٕ کوٚتُے گژھکھ. دوٚپُن مٔمی مےٚ گژھِ اوٗرۍ تہٕ بہٕ چھَس أنٛدرٕ. یہِ درٛامَس مے پَتَے تہٕ وٲژ کٔرمَس پوٚت نظر اَکھ دِژٕم تہٕ بَس. چھُنہٕ مےٚ پَیی أمِس کیٛاہ گوٚو, یہِ چھُ 15 ؤرِش. مگر گوٚوُس دٮ۪ماغ سۭتۍ, خبر کیٛاہ. تَس گٔے 10 ؤری زامتِس, 10 ؤری گٔے تَس پَکناوَس سوٗر. تٔمِس اوس پیشاب بانہٕ خراب.
پتہٕ ٲسۍ أسۍ 2010 منٛز ٲسۍ أسۍ أکِس رٮ۪تَس 5 دۄہَن صحت پَتہٕ وول اَسہِ پَتہٕ ٲسۍ نِوان شَڈوُن ٲسۍ نِوان وَرمُل ٲسۍ نِوان ییٚتہِ کُنہِ ہَسپَتالَس تَتہِ نِوان پَتہٕ گوٚو دۄہا دوٚپُکھ أمِس چھُ پیشاب بَنٛد خراب أمِس چھِ ترٛاوٕنۍ باے پاس کَڑُن اَسہِ مون نہٕ أمی ووٚن بَچہِ دوٚپُن بہٕ چھُس لۄکُٹ بہٕ کیٛاہ کَڑٕ باے پاس پَتہٕ کٔر اَسہِ کٲم دوٚپُن پَتہٕ نیوٗ اَسہِ اوترٕ 2022 نیوٗ اَسہِ سوٚوُر گوٚو اَچانک اَسہِ بٮ۪مار کوٚرُکھ یہِ تَتہِ ایڈمِٹ ترٛٲوٕکھ أمِس ہَلہِ کِنۍ پایِپ پایپہِ سۭتۍ کوٚڑُکھ أمِس واریاہ پَس کِڈنِیو پٮ۪ٹھ تیٖژاہ آسہٕ نہٕ بہٕ وَزنہٕ کِہیٖنۍ تیٖژاہ أمِس رۄپیہِ لَجہِ یہِ ٲسۍ زینان ٲسۍ رِشتہٕ دار ٲسۍ دِوان أمۍ سٕنٛدِ خٲطرٕ تہِ لوٚگ أمِس سورُے چھُ گژھُن ٹھیٖک بیٚیہِ چھُنہٕ مےٚ گژھِ مےٚ یِم ٹھیٖک روزان مےٚ گژھِ تِم کَرٕنۍ مَدد بہٕ پَکناوہَکھ یِم شُرۍ وۄنۍ بیٚیہِ گژھِ مےٚ خۄدا أمِس کاسُن یہِ دود ییٚلہِ مےٚ کانٛہہ مَدد کَرِ اَتہِ پَکناوَن بہٕ یہِ نیٚچوٗ برونٛہہ کُن برونٛہہ کُن